أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم ژوٗرمہِ جمٲژ ہٕنٛدِس یَتھ کٲشِر کلاس منٛز چھُ تۄہہِ سارنٕے بَچَن بیٚیہِ اَکہِ پھِرِ خۄش آمدیٖد ٹاٹھیو بَچو آز چھُ اَسہِ پَنُن سبق اولسول یہِ چھُ ٲٹھِم سبق ییٚمہِ کِتابہِ ہُنٛد ٹاٹھیو بَچو تُہۍ کھوٗلِو پَنٕنۍ کِتاب تہٕ کٔڑِو صفحہ نمبر 51 اَتھ صفحَس پٮ۪ٹھ چھُ یہِ سبق بہٕ پَرٕ تہٕ تُہۍ تھٲیِو خیال ییٚتہِ پٮ۪ٹھ چھُ اَسہِ آز پَنُن روٗحی سر اِنسانَس گژھِ نا مُتوازَن غذا آسُن دَپان مُتوازَن غذا سۭتۍ چھُ صحت ٹھیٖک روزان ماسٹر جی تہِ چھُ پوٚز غذا گژھِ مُتوازَن آسُن صاف آسُن بانہٕ گژھن صاف آسٕنۍ کھٮ۪ن وول گژھِ اَتھٕ تہٕ دَنٛد ہمیشہٕ صاف تھاوُن اَما پوٚز اولسول گوٚو نہٕ مُتوازَن غذا اولسول چھُنہٕ صاف آسان مٲلَن تہٕ وارسَن منٛز چھِ اَکثر کھٮ۪ن چیٖز ناصاف آسان یِتھۍ واریاہ چیٖز کھٮ۪نۍ ما گوٚو مُتوازَن غذا اوٚتانۍ تھٲیِو تُہۍ بہٕ وَنہٕ بیٚیہِ تُہۍ تھٲیِو خیال روٗحی سر اِنسانَس گژھِ نا مُتوازَن غذا آسُن دَپان مُتوازَن غذا سۭتۍ چھُ صحت ٹھیٖک روزان ماسٹر جی تہِ چھُ پوٚز غذا گژھِ مُتوازَن آسُن صاف آسُن بانہٕ گژھن صاف آسٕنۍ کھٮ۪ن وول گژھِ اَتھ تہٕ دَنٛد ہمیشہٕ صاف تھاوُن اَما پوٚز اولسول گوٚو نہٕ مُتوازَن غذا اولسول چھُنہٕ صاف آسان مٲلَن تہٕ وَرسَن منٛز چھُ اَکثر کھٮ۪ن چیٖز ناصاف آسان یِتھۍ واریاہ چیٖز کھٮ۪نۍ ما گوٚو مُتوازَن غذا ٹاٹھیو بَچو بہٕ پَرٕ بیٚیہِ اَکہِ وِ تُہۍ تھٲیِو خیال روٗحی سر اِنسانَس گژھِ نا مُتوازَن غذا آسُن روٗحی وَنان أمِس پنٛنِس ماسٹرَس منٛز سَر اِنسانَس گژھِ نہٕ حظ مُتوازَن غذا آسُن دَپان مُتوازَن غذا سۭتۍ چھُ صحت ٹھیٖک روزان یہِ چھِ وَنان أمِس دوٚپمَس مُتوازَن غذا سۭتۍ چھُ صحت ٹھیٖک روزان یہِ چھُ پوٚز ییٚلہِ أسۍ اَصٕل غذا کھٮ۪مو مُتوازَن غذا کھٮ۪مو توازَن وول غذا کھٮ۪مو تَمہِ سۭتۍ روزِ سون صحت ٹھیٖک ماسٹر جی تہِ چھُ پوٚز غذا گژھِ مُتوازَن آسُن یہِ چھُ وَنان ماسٹر أمِس واپَس آم بیٹا غذا گژھِ آسُن مُتوازَن صاف گژھِ آسُن بانہٕ گژھن صاف آسٕنۍ بانہٕ گژھن صاف آسٕنۍ یِمَن بانَن منٛز یہِ غذا أسۍ کھٮ۪وان چھُ تِم گژھن صاف آسٕنۍ کھٮ۪نہٕ وول گژھِ اَتھ تہٕ دَنٛد ہمیشہٕ صاف تھاوُن دوٚپمَس یُس کھٮ۪نہٕ وول آسان چھُ یا سُہ کھیوٚن آسہِ سُہ گژھِ پَنٕنۍ اَتھٕ تہٕ دَنٛد ہمیشہٕ صاف تھاوُن اَما پوٚز اولسول گوٚو نہٕ مُتوازَن غذا یہِ ماسٹر جی وَنان دَپان چھُ ٹاٹھیو بَچو اولسول ہَسا گوٚو نہٕ مُتوازَن غذا کِہیٖنۍ اولسول ووٚن مےٚ راتھ تہِ پوٚر مےٚ تۄہہِ سَمجھو مےٚ تۄہہِ اولسول گوٚو سوچنے حدٕ کھۄتہٕ زیادٕ بے تاتی پٲٹھۍ کھیوٚن سُہ گوٚو نہٕ مُتوازَن غذا کینٛہہ تٔتھۍ چھِ وَنان اولسول اولسول چھُنہٕ صاف آسان دَپان اولسول چھُنہٕ ٹاٹھیو بَچو صاف آسان کِہیٖنۍ مٲلَن تہٕ وَرسَن منٛز چھُ اَکثر کھٮ۪ن چیٖز ناصاف آسان دَپان مٲلَن ییٚلہِ أسۍ مٲلَن منٛز گژھان چھِ کُنہِ جایہِ وَرسَن منٛز گژھان چھِ کُنہِ جایہِ نَس دَپان تَتہِ چھُنہٕ اَکثر چیٖز چھُ آسان تَتہِ ناصاف اَکثر کھٮ۪ن چیٖز یِم تہِ أسۍ کھٮ۪ن چیٖز آسان چھِ تَتہِ لَبان چھُ اَسہِ نظرِ گژھان چھُ اَسہِ تِم یا أسۍ کھٮ۪وان چھُ تِم چھِ آسان ٹاٹھیو بَچو ناصاف یِتھۍ واریاہ چیٖز کھٮ۪نۍ ما گوٚو مُتوازَن غذا یِتھۍ واریاہ چیٖز ییٚلہِ کھٮ۪وان چھِ یہِ گوٚو نہٕ ٹاٹھیو بَچو مُتوازَن غذا کِہیٖنۍ تہِ بہٕ پَرٕ بیٚیہِ اَکہِ پھِرِ تُہۍ تھٲیِو خیال روٗحی سَر اِنسانَس گژھِ نا مُتوازَن غذا آسُن دَپان مُتوازَن غذا سۭتۍ چھُ صحت ٹھیٖک روزان ماسٹر جی تہِ چھُ پوٚز غذا گژھِ مُتوازَن آسُن صاف آسُن بانہٕ گژھن صاف آسٕنۍ کھٮ۪نہٕ وول گژھِ اَتھٕ تہٕ دَنٛد ہمیشہٕ صاف تھاوُن اَما پوٚز اولسول گوٚو نہٕ مُتوازَن غذا اولسول چھُنہٕ صاف آسان مٲلَن تہٕ وَرسَن منٛز چھُ اَکثر کھٮ۪ن چیٖز ناصاف آسان یِتھۍ واریاہ چیٖز کھٮ۪نۍ ما گوٚو مُتوازَن غذا ٹاٹھیو بَچو بہٕ پَرٕ بیٚیہِ اَکہِ پھِرِ تُہۍ تھٲیِو خیال روٗحی سَر اِنسانَس گژھِ نا مُتوازَن غذا آسُن دَپان مُتوازَن غذا سۭتۍ چھُ صحت ٹھیٖک روزان ماسٹر جی تہِ چھُ پوٚز غذا گژھِ مُتوازَن آسُن صاف آسُن بانہٕ گژھن صاف آسٕنۍ کھٮ۪نہٕ وول گژھِ اَتھٕ تہٕ دَنٛد ہمیشہٕ صاف تھاوُن اَما پوٚز اولسول گوٚو نہٕ مُتوازَن غذا اولسول چھُنہٕ صاف آسان مٲلَن تہٕ وَرسَن منٛز چھُ
اکثر چیز اکثر کھٮ۪ن چیز ناصاف آسان ییٚتہِ واریاہ چیٖز کھٮ۪نہِ ما گوٚو متوازن غذا ٹاٹہِ بَچہِ بہٕ پَرٕ بیٚیہِ اَکہِ پھِرِ تُہۍ تھٲیِو خیال روٗحی سَر اِنسانَس گژھِ نا مُتوازن غذا آسُن دَپان مُتوازن غذا سۭتۍ چھُ صحت ٹھیٖک روزان ماسٹر جی تہِ چھُ پوٚز غذا گژھِ مُتوازن آسُن صاف آسُن بانہٕ گژھن صاف آسٕنۍ کھٮ۪نہٕ وول گژھِ اَتھٕ تہٕ دَنٛد ہمیشہٕ صاف تھاوُن اَما پوٚز اوٚل سوٚل گوٚو نہٕ مُتوازن غذا اوٚل سوٚل چھُنہٕ صاف آسان مولَن تہٕ وَرثَن منٛز چھُ اَکثر کھٮ۪ن چیٖز ناصاف آسان یِتھۍ واریاہ چیٖز کھیٚنۍ ما گوٚو مُتوازن غذا ٹاٹیو بَچو آز گوٚو اَتھ ویٖڈیوَس منٛز یُتُے مےٚ چھُ اُمید کہِ تۄہہِ یُس یہِ سبق مےٚ پَرنو سَمجھو یہِ آسہِ تۄہہِ اَصٕل پٲٹھۍ سَمٕجھ آمُت تُہۍ کٔرِو یہِ سبق گَرِ تہِ یاد پنٛنہِ کِتابہِ پٮ۪ٹھنَس پَگاہ پَرناو بہٕ اَمہِ سبقُک ٲخری حِصہٕ تہٕ توٚتام بِہِو اللہ تعالیٰ سلام.